السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعیٖن، وٕنکیٚنَس چھِ أسۍ درشپور کِس أکِس علاقَس منٛز، ہیوٚر أکِس جنٛگلَس منٛز۔ ییٚتہِ چھِ اَکھ زِیارت تہٕ یِمَن چھِ وَنان جان صٲب۔ تہٕ یِم چھِ ٲسمٕتۍ یَتھ جنٛگلَس منٛز زیادٕ پَہمَتھ روزان۔ بیٚیہِ چھُ یِمو اَکھ ہَٹ ییٚتہِ تھوٚومُت، یَتھ منٛز یِمو 70 ؤری تقریٖباً گُزٲرمٕتۍ چھِ۔ تہٕ ؤلِو، أسۍ پَکو روضہ شریٖفَس کُن اَندَر۔ یہِ چھُ ییٚمہِ روضہ شریٖفُک دروازٕ۔ السلام علیکم ورحمۃ اللہ۔ الله أكبر، ولا إله إلا الله، وسلم على سيدنا۔ روے محمد تر میانہِ پیٖرا بنجان موج۔ آز کر تہٕ مُسلمانن حاجت روا ییٚمے دربار سپدُن حاضر۔ میانہِ خدایا، آز کٔشیٖرِ منٛز چھِ یِم یہِ دربار، یِمن دربارن منٛز سپدُن آز مُسلمان حاضر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ آ، ٹھیٖک حظ۔ اچھا، کیٛاہ چھُ اسمِ شریٖف تۄہہِ؟ مےٚ حظ ناو حبیب اللہ شیخ۔ حبیب اللہ شیخ۔ اہن حظ۔ اچھا، اچھا۔ یِم چھِ ییٚتہِ، یہِ زیارت شریٖف چھُ ییٚتہِ، آستان، یہِ کُہُنٛد چھُ؟ یہِ جان صٲب۔ یہِ چھُ جان صٲبُن۔ جان صٲب۔ جان صٲب کَتہِ ٲسۍ روزان؟ یہِ اوس روزان، اَصلی چھِ یہِ ہنٛگٕچ۔ تہٕ پَتہٕ ٲسۍ ییٚتھۍ جنٛگلَس منٛز یہِ پھیران اورٕ یورٕ تہٕ پَتہٕ رٔٹٕن جاے ییٚتی، ییٚتھۍ جنٛگلَس منٛز۔ اچھا۔ کوتاہ ٹایما گوٚو یِمَن، کوتاہ وقت گوٚو یِمَن یَتھ جنٛگلَس منٛز؟ یِمَن حظ گٔے 70 ؤری، 60 ؤری۔ 60 ؤری؟ آ۔ 105 گُزرے یہِ، 105 چھِ یہِ گُزریمٕژ۔ آ۔ اچھا۔ 105 حظ وٲنٛس۔ تُہۍ کیٛاہ وٲتِو یِمَن؟ بابتھٕر۔ بابتھٕر۔ آ، مےٚ گٔے پۄپھ۔ اچھا، یہِ چھُ تۄہہِ پۄپھ۔ تُہۍ چھُو أمِس سۭتۍ پانہٕ تہِ وقت گُزورمُت؟ آ، واریاہ وقت۔ کوتاہ وقت گُزورمُت؟ تقریٖباً 30 ؤری۔ کر آیہِ یہِ اَتھ، یہِ حظ ٲس مسجد شِکمہٕ منٛزٕے، اَز ٲس خۄدایَن رٕژ کٔرمٕژ۔ اچھا، یہِ ٲس مسجد شِکمہٕ منٛزٕے۔ اچھا۔ لۄکچار پٮ۪ٹھ ٲس یہِ آز۔ لۄکچارَس کَتہِ ٲس یہِ آسان؟ پھیران اَپٲرۍ یَپٲرۍ۔ اچھا۔ آ۔ گژھان آستانہ کِنۍ۔ لۄکچار پٮ۪ٹھٕے؟ لۄکچار پٮ۪ٹھٕے۔ آستانو کِنۍ آسان پھیران۔ پَتہٕ کَتہِ گُزٲر أمۍ پَنٕنۍ زِندگی؟ گُزٲر أمۍ ییٚتھۍ جنٛگلَس منٛز۔ ییٚتہِ کِتھ پٲٹھۍ ٲسۍ یہِ کھٮ۪ن چٮ۪ن؟ ییٚتہِ ٲسۍ لوٗکھ یِوان أمِس نِش، سٲیِل یِوان ٲسۍ، رَنان کَران ٲسۍ۔ ٲسۍ نہٕ خاص کھٮ۪وان کینٛہہ تہِ۔ اچھا۔ کُنہِ ساتہٕ کھیٚیَن کینٛہہ رَژھا۔ یہِ ٲسۍ جنٛگلَے اوٗرۍ آسان۔ جنٛگلَس منٛز آسان۔ جنٛگلَسٕے منٛز۔ پَتہٕ ٲس وَسان کُنہِ ساتہٕ پیٖشنہٕ بٔگِنۍ، کھٮ۪وان کینٛہہ رَژھا وَژھا۔ جنٛگلَس منٛز ٲس یہِ اکیلا آسان؟ اکیلا کُنی زٔنی۔ کُنی زٔنی۔ اچھا۔ آ۔ اچھا، گَرٕ ٲس نہٕ یِوان کِہیٖنۍ؟ نہ۔ کُنہِ دۄہ یی ہے، کُنہِ دۄہ ؤریَس منٛز گژھان اَکھ چرکھا ہنٛگا، اَکھ چرکھا بَس۔ پَتہٕ کۭتِس ٹایمَس ٲس گَرِ بیٚہوان؟ راتَس کھنٛڈ اوس بیٚہوان۔ أکِس راتَس۔ کَتھ وَتھ ٲس کَران پَتہٕ گَرِکٮ۪ن سۭتۍ؟ ٹھیٖک ٲسۍ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اچھا۔ باہوش اوس۔ باہوش۔ باہوش۔ کھوژُن ووژُن، ڈر ور اوس؟ نہ، نہ، کینٛہہ۔ بِلکُل نہٕ کینٛہہ۔ کُنہِ قٕسمُک نہٕ؟ نہ۔ أہٕنٛزِ زِندگی مُتعلِق کیٛاہ کیٛاہ چھِو تُہۍ زانان، تہِ ؤنِو۔ زانان یہِ حظ اوس ییٚتی آسان، تہٕ اوس جنٛگلَے آسان، کران اوس جنٛگلَے خۄداے سُنٛد کٲم، جنٛگلَسٕے منٛز۔ پَتہٕ اوس کُنہِ ساتہٕ آسان یورٕ۔ ییٚلہِ اَمہِ دۄہ وۄنۍ ییٚتہِ میون مول آسہِ ہا سۭتۍ، کُنی زٔنی آسان زٕ یِم، تَمہِ دۄہ بیٚہہِ ہے راتَس ییٚتہِ۔ نَتہٕ ٲس نہٕ بیٚہوان ییٚتہِ راتَس کینٛہہ۔ اچھا، اچھا۔ جنٛگلَے۔ ییٚتہِ زَن واریاہ لُکھ چھِ آسان، لُکَن نِش ٲس ژَلان یہِ اوٗرۍ نٮ۪برٕ۔ اچھا، لُکَن سۭتۍ نہٕ زیادٕ کران؟ لُکَن سۭتۍ ٲس نہٕ زیادٕ کینٛہہ۔ زیادٕ سَمکھان کران کِہیٖنۍ۔ نہ، کِہیٖنۍ۔ دَپان مےٚ چھُ بوٗزمُت کہِ یہِ چھُ اوسمُت، سٕہہ چھُ اوسمُت یہِ آسان أمِس۔ اَہَن حظ، سُہ حظ اوس، یہِ حظ اوس سٕہَس کھسان۔ یہِ اوس سٕہَس کھسان، تٔتھۍ پٮ۪ٹھ سوار گژھان۔ آ، آ۔ تہٕ سٕہہ کوٚت اوس أمِس نِوان؟ ییٚتہِ گژھان چھِ أسۍ۔ ییٚتہِ گژھان چھِ أسۍ۔ یہِ اوسا سٕہہ پانَے یِوان أمِس نِش؟ سُہ اوس پانَے یِوان۔ پانَے یِوان؟ پانَے واتان۔ پَتہٕ یہِ کھسان تہٕ اوس نیران۔ نیران۔ اَسہِ چھُ أچھو وُچھمُت۔ تۄہہِ تہِ چھُو وُچھمُت؟ أچھو حظ۔ أچھو وُچھمُت؟ أچھو وُچھمُت۔ اچھا۔ یہِ کر گُزریٛیہِ؟ یہِ گُزریٛیہِ 1979 منٛز۔ 1979 منٛز۔ آ۔ اچھا۔ پَتہٕ کِتھ پٲٹھۍ، مطلب، آیہِ یہِ ییٚتی دفن کرنہٕ یَتھ جنٛگلَس منٛز؟ أمۍ اوس ووٚنمُت، مےٚ کٔرۍزیو دفن ییٚتی۔ یہِ اوس مکان آسان، أمۍ ٲس یہِ جاے رٔٹمٕژ، یہِ بوٗنۍ چھِ پنٛنہِ اَتھٕ لٲجمٕژ۔ یَتھ۔ اچھا، یہِ بوٗنۍ چھُ، یہِ چھا جان صٲبَن لٲجمٕژ؟ آ، یہِ چھِ تٔمۍ لٲجمٕژ، آ۔ یہِ ہِش بوٗنۍ، ہا؟ آ۔ مےٚ ترٛٲیزیو اَتی بوٗنۍ نِش۔ یہِ ٲس آسان اَتی بوٗنۍ نِش، ہا؟ نہ، دوٚپ، مےٚ ترٛٲیزیو اَتی بوٗنۍ نِش۔ اچھا، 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 اچھا۔ مےٚ ترٛٲیزیو اَتی۔ ٹھیٖک۔ ییٚمہِ ساتہٕ یہِ گُزرے، تَمہِ ساتہٕ ٲسا یہِ بٮ۪مار؟ نہ، کِہیٖنۍ۔ یہِ ٲس سرٛان کران کُنہِ جایہِ۔ یہِ ٲس سرٛان کران، مےٚ کٔرِو سرٛان۔ کٔڑٕکھ اَتہِ نیٚنٛجہِ منٛز نٮ۪بر کُن کران، یہِ ٲس سرٛان، بس سرٛان کران کران گُزرے شامَس۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ آ۔ اچھا، اچھا، اچھا۔ أمۍ سٕنٛز کیٛاہ کرامات چھِ؟ أمِس ٲس واریاہ کرامات۔ خاص؟ أمِس گٔے، یہِ اوس، اَکہِ دۄہ ٲس یہِ ہورٕ بٔچھِ کران، ٲس دۄن ترٛٮ۪ن ؤرِیَن تَتہِ بٔچھِ کران۔ پَتہٕ اوس یہِ بوے اوس آسان میون مول۔ اہن حظ۔ یہِ اوس ہانٛگا، یہِ پیوٚو کُلہِ پٮ۪ٹھ ؤسِتھ۔ تہٕ أمۍ ووٚن یِمَن کالچَن ہُتہِ، دوٚپُن، مےٚ پیوٚو، مےٚ اوس بوے ہانٛگا، سُہ پیوٚو کُلہِ پٮ۪ٹھ ؤسِتھ، أکِس ٲس تَتھ خبرِ۔ تٔمۍ ووٚن، اَسہِ چھا پَتہ ژےٚ کَتہِ چھُے بوے؟ دوٚپُس، تُہۍ نیٖرِو پَتہٕ، بہٕ نیرٕ برٛونٛہہ۔ یَکدَم حظ وٲژ یہِ صُبحَس، تہٕ تَتہِ کٔرٕن پَتہٕ تَس مٲلِش وٲلِش۔ اوٚتام ٲس ووٚٹمُت أمِس ژورِ پانٛژِ پھِرِ زنٛگ واٹرَن وٲلۍ، تَتھ ٲس نہٕ لٔجمٕژ کینٛہہ۔ پَتہٕ یُتھُے أمۍ اَتھ ڈورمَس پیٚیہِ کِنہٕ تَتھ لٔج، سُہ ووٚتھ تَمی ساتہٕ تھوٚد۔ اچھا۔ بیٚیہِ کینٛہہ؟ بیٚیہِ نہ حظ۔ بیٚیہِ کانٛہہ کرامت؟ پَتہ چھُنہٕ مےٚ کینٛہہ بیٚیہِ کیٛاہ۔ یہِ ٲس وَنان 6 رٮ۪تھ برونٛٹھ خبر۔ 6 رٮ۪تھ برونٛٹھ یہِ گژھِ۔ یا کانٛہہ زَن یی اورٕ، سُہ آسہِ ہے نہٕ ٹھیٖک کینٛہہ، یہِ ٲس وَنان ژَلان، یہِ دَپان، ہے، اورٕ آو فَلٲنۍ۔ بہٕ حظ نیرٕ، بہٕ نیرٕ نہٕ کینٛہہ۔ أمِس ٲس برونٛٹھٕے پَتہ لَگان۔ أمِس ٲس برونٛٹھٕے لَگان پَتہ۔ پَتہٕ اوس سُہ نفر پٮ۪وان وٲتِتھ۔ پَتہٕ اوس پٮ۪وان۔ اَسہِ گٔے زٔنۍ اَکھ آمٕژ اورٕ تہٕ یہِ ٲس یورٕ یَتھ نارَس منٛز یَلہٕ گٔے۔ أمِس زَنہِ ووٚن اَسہِ، ژٕ بیٚہہ ییٚتی، ژٕ مہٕ تَر اورٕ کینٛہہ، یہِ تُل۔ یَکدَم کٔر أمِس جایہِ تھپھ أمِس زَنہِ، زَنٛگہِ أمِس زَنہِ، وٲژ نہٕ کھکھرِ۔ زٔنۍ ٲس نہٕ ٹھیٖک کینٛہہ۔ اَہَن حظ۔ وٲژ نہٕ کھکھرِ۔ دوٚپمَس، نیر ییٚتہِ۔ اَندَر دِژ نہٕ اَژنہٕ کینٛہہ۔ یہِ ٲس برونٛہہ یِوان بوزنہٕ۔ تۄہہِ سۭتۍ چھا کانٛہہ واقعہٕ یِہُنٛد کانٛہہ گُزریومُت؟ مےٚ سۭتۍ اَکھ واقعہٕ گُزریومُت، ییٚتہِ اوس اَکہِ دۄہ مٲلہٕ لوٚگمُت، مےٚ اوس بوے لۄکُٹ۔ تَمہِ دۄہ ٲسۍ بیٚہوان راتَس ییٚتی، بیٖٹھۍ پَتہٕ أسۍ ژیر تام شامَس۔ کَتہِ، درٕش پورِ؟ ییٚتی مکانَس منٛز۔ اچھا۔ لنٛگرَس منٛز۔ لنٛگرَس منٛز۔ یہِ اوس جان صٲب أتی، جان صٲب آو ژیٖرۍ 10 11 بَجہِ، گٔے تیز، دوٚپُن، نِن یہِ گَرٕ، یہِ سوزُکھ برٛٮ۪سہٕ کِنۍ۔ دوٚپُن، یِن گَرٕ۔ مےٚ دوٚپ، بہٕ نہ ٹھہرٕ کینٛہہ۔ دوٚپُن، نہ، ژےٚ ووٚنُے ژےٚ نِن یہِ۔ وۄنۍ تُل مےٚ نَکھَس، کھوٚتُس بیٚیہِ باقٕے۔ یُتھُے بہٕ اَتھ گَلہِ نِش ووتُس۔ اچھا، یَپٲرۍ کھٔتِو تُہۍ یَتھ نارٕ مٔنٛزۍ۔ یہِ چھُ جنٛگُل مگر، ہا؟ اَسہِ چھِ وَتھ اَپٲری کِنۍ۔ کھٔتۍ بہٕ یُتھُے اوسوٕ گژھُن تۄہہِ ہانٛگا؟ ہانٛگا۔ یُتھُے اَتھ گَلہِ پٮ۪ٹھ ووتُس، مےٚ گوٚو پٔتۍ کِنۍ سٕہہ دَمان۔ مےٚ دِژ پٔتۍ کِنۍ نظر، مےٚ پٔتۍ کِنۍ سٕہہ۔ اچھا۔ آ، ووٚتھُس، ووٚتھُس، واتان واتان ووٚتھُس بہٕ، ووتُس بۄن پَہَن، اَتہِ وُچھ مےٚ پَتہٕ کَنہِ۔ برابر آو مےٚ گَرٕ تامَتھ۔ سٕہہ آو تۄہہِ سۭتۍ گَرٕ تامَتھ؟ آ۔ کَمے ووت، ییٚمہِ پٮ۪ٹھ ہوٚتامَتھ روٗد، نَنہِ تامَتھ گَرٕ مےٚ تہٕ بَس، أمۍ کوٚر اَتھ پٔتۍ کِنۍ راے۔ پَتہٕ درٛاو یہِ واپَس؟ پَتہٕ آس بہٕ صُبحٲے، یُتھُے بہٕ جان صٲب وُچھ، أمۍ ترٛٲو اَستان۔ مےٚ دوٚپ، ژٕ چھَکھ اَسان، بہٕ کھیٛاہ سٕہہ سۭتۍ۔ دوٚپ، ژٕ کیٛاہ گٔے؟ سُہ اوسُے مےٚ سوٗزمُت رٲچھ۔ سبحان اللہ۔ سُہ اوسُے مےٚ سوٗزمُت رٲچھ۔ واپَس۔ یہِ چھُو تۄہہِ چشمہٕ دیٖد؟ آ، یہِ چھُ مےٚ چشمہٕ دیٖد۔ گواہ چھُو تُہۍ اَمِکۍ، ہا؟ گواہ۔ ماشاء اللہ، یہِ چھِ تھدِ پایِچ تیٚلہِ ٲسمٕژ، ہا؟ تھدِ پایِچ۔ أسۍ پَکو اَتھ لنٛگرَس نِش، تَتہِ کٔرِو تُہۍ دعٲے خٲر پَتہٕ، ہا؟ آ، پٔکِو حظ۔ چلو۔ بہٕ چھُس ییٚتہِ نیران۔ اچھا، حبہٕ صٲب، تُہۍ ؤنۍ تو، تُہۍ چھِوا ڈیلی آسان ییٚتی؟ اَہَن حظ، ڈیلی۔ اچھا، اچھا۔ کۭتِس ٹایمَس چھِو تُہۍ آسان؟ بہٕ چھُس 5 بَجہِ تَران گَرٕ پَتہٕ۔ 5 بَجہِ چھِو تُہۍ گَرٕ تَران؟ آ۔ راتَس چھُو نہٕ تُہۍ بیٚہوان کینٛہہ؟ نہ، آز نہٕ۔ تۄہہِ ما یہِ کھوژُن ووژُن یا ڈَر باسان؟ نہ، بِلکُل نہٕ کینٛہہ۔ بہٕ چھُس شامَس نیران ییٚتہِ۔ ییٚتہِ چھا جنٛگلی جانوَر آسان؟ نہ، ہاپُت حظ آسان، سٕہہ حظ آسان۔ سٕہہ تہِ آسان، ہاپُت آسان۔ ڈیلی یا؟ ڈیلی۔ اچھا، اچھا۔ سُہ چھُ آسان ییٚتی روزٕ سٲنۍ ییٚتہِ؟ آ، یہِ آسان پھیران یَپٲرۍ کِنۍ۔ اچھا، اچھا، اچھا۔ سامعیٖن کرام، یہِ چھُ جنٛگُل، یہِ چھُ درٕش پورُک جنٛگُل۔ سۭتۍ یِتھی جنٛگلَس منٛز چھُ یہِ جان صٲب دفن۔ یہِ چھُ یِہُنٛد روضہ شریٖف۔ یہِ چھِ ٲسمٕژ اکثر یِتھی جنٛگلَس منٛز آسان، یادِ خۄدا کران۔ ؤلِو أسۍ وٕچھو یِہُنٛد سُہ لنٛگر، یَتھ منٛز یِمو پننہِ زندگی ہٕنٛدۍ کینٛہہ اہم ؤہری گُزٲرمٕتۍ چھِ۔ پٔکِو۔ سامعیٖن کرام، یہِ چھُ سُہ لنٛگر یا سُہ مکان، یَتھ منٛز جان صٲب پننہِ زندگی ہٕنٛدۍ یِم لمحات گُزاران ٲس واریاہَن ؤرِیَن۔ دَپان، یِم چھِ 100 علاوٕ وٲنٛس ٲسمٕژ۔ سُہ چھِ ٲسمٕژ یَتھ لنٛگرَس منٛز اکثر پنٕنۍ دۄہ گُزاران تہٕ یَتھ جنٛگلَس منٛز چھِ ٲسمٕژ سُہ یادِ خۄدا کران، عبادت کران، راتَس دۄہَس آسان۔ سامعیٖن کرام، ؤلِو أسۍ اَژو اَتھ لنگرَس منٛز، اَتھ مکانَس منٛز، یَتھ منٛز سُہ جان صٲب پانہٕ چھِ ٲسمٕژ آسان۔ بیٚیہِ تہِ چھُ پرٛانہِ زمانُک اَکھ مکان۔ یہِ چھُ تِہُنٛد کِچن۔ ییٚتٮ۪ن چھِ ٲسمٕژ جان صٲب پانہٕ آسان تشریٖف تھٲوِتھ۔ تہٕ یہِ چھُ سُہ دان، یہِ چھُ سُہ دان، یُس تِم پننہِ اَتھٕ بنوومُت چھُ۔ یَتھ آسہِ ہے سُہ پننہِ خٲطرٕ کھٮ۪ن تیار کران۔ چھُ آز یہِ لنگر آز تہِ چلان، یور چھِ زائرین یِوان، پتہٕ چھِ ٹھہران۔ یہِ چھُ جان صٲبنٕے وقتُک سُہ دان، سُہ دامبٕرۍ کُٹھ یا کِچن وَنوس۔ تہٕ ییٚتہِ چھِ ٲسمٕژ سۄ قرار کٔرِتھ۔ اچھا حبہٕ صٲب، ییٚتہِ چھِ ٲسمٕژ جان صٲب قرار کٔرِتھ آسان۔ وۄنۍ کٔرۍتو تُہۍ سٲنِس حقس منٛز دعاے خٲرا۔ اللہ تعالیٰ کٔرِنَے رُت سایہِ، رُت کٔرِنَے، نیز تۄہہِ اوسوٕ کینٛہہ، أنِو اللہ تعالیٰ بامن۔ آمیٖن۔ اللہ تعالیٰ کٔرِنَو مرض شفا، زِندَن کٔرِنَو اللہ تعالیٰ ہدایت۔ آمیٖن۔ ییٚمہِ لنگر شریٖفُک سایہِ پوشنٲیِن، ییٚمہِ لنگر شریٖفُک سایہِ پوشنٲیِن۔ کیٛازِ أسۍ آے یور یَتھ جان صٲبنہِ دربارَس منٛز، لنگر شریٖفَس منٛز آے۔ أسۍ وٲتۍ یِم یَتھ دانَس تَل، یِم پانہٕ ٲسۍ کھیٛاوان، بۄچھِ ہَٹٮ۪ن کھیٛاوان تہٕ چاوان۔ یَتھ دانَس تَل پانہٕ ٲسۍ رَنان، بۄچھِ ہَٹٮ۪ن کھیٛاوان تہٕ چاوان۔ پانہٕ روزان روزدار، پانہٕ روزان روزدار۔ اے رب العزت پاک پروردگارا، اَسہِ پوشناو اَمہِ لنگر شریٖفُک سایہِ پوشناو، لنگر شریٖفُک سایہِ پوشناو۔ یِم کٔشیٖرِ ہِنٛدۍ تمام مُسلمان وٲتِن یَتھ دربارَس منٛز وٲتِن، تمام یِم تہِ سَپدان چھِ حٲضِر، تمام مُسلمانن ہٕنٛدۍ مقصد گژھن پوٗرٕ، حاجت کٔرِن روا۔ تمام مُسلمانن کٲنٛسہِ نہٕ پریشٲنی، ییٚمے دربار منٛز کٲنٛسہِ نہٕ پریشٲنی، جان صٲبنہِ دربار منٛز، جان صٲبنہِ، یِم چھِ ییٚتہِ حبیب اللہ صٲب، أمۍ حبیب اللہ صٲب، أمۍ سٕنٛدۍ مقصد تہِ پوٗرٕ، أمۍ سٕنٛدۍ حاجت تہِ روا، أمۍ سٕنٛدۍ حاجت تہِ روا۔ کۭتیٛاہ چھِ گرن اندر بیمار، تِمن بیمارن شفا ییٚمے دربار منٛز، تِمن بیمارن شفا ییٚمے دربار منٛز۔ کۭتیٛاہ چھِ بے اولاد، تِمن نیک اولاد۔ کۭتیٛاہ چھِ اولاد، اولادِ صالح، یِمن اولاد، تِم بناو اولادِ صالح۔ اللہ پاک، اے اللہ، یِمن اولادن ہٕنٛز آش چھِ خدایا، تِمن سوز پننہِ ڈٮ۪کہٕ تہٕ ڈَمہِ۔ میانہِ خدایا، تِمن سوز۔ یا اللہ، یا اللہ، عارف صٲبس کر اولادِ صالح عطا۔ یا اللہ، اشفاق صٲبس کر اولادِ صالح۔ یا اللہ، یِہنٛدٮ۪ن اہل عیالن کر دستگیری۔ از کورِ مالٮ۪ن سورِ سامان، از گوٚبرن مالٮ۪ن وسعت رزق عطا، از قرض دارن قرضس ادٲیی، از مرض دارن مرضس شفا، از مرض دارن مرضس شفا۔ یا اللہ، یُس شاہیٖن صٲبس مقصد چھِ، تتھ مقصدس منٛز کرو رب العزت کامیاب۔ دربارن، یا اللہ، ییٚمے دربار منٛز گژھن روزِ دستگیری خدایا، تمام مسلمان، تمام مسلمان کر دستگیری، تمام مسلمان کر دستگیری۔